لوٗکھ پژے نہٕ اللہ تعالیٰ ہس فامہٕ دِنس۔ لوٗکو ووٚن، عیسیٰ علیہ السلام چھُ رۄب سُنٛد اولاد۔ لوٗکو ووٚن، یِم ملک چھِ، فرشتہٕ چھِ، تِم چھِ رۄبہٕ سٕنٛز کورِ، تِم چھِ رۄبہٕ سٕنٛز۔ دوٚپُکھ، فرشتہٕ چھُ رۄبہٕ سٕنٛز کورِ۔ لُکھ پژے نہٕ اللہ تعالیٰ ہس تہمت گنڈنس، لُکھ پژے نہٕ اللہ تعالیٰ ہس وننس۔ اسہِ پژِ نا؟ اسہِ پژِ نا حض؟ پنٕنۍ کٲم چھِ تھاوٕنۍ جٲری، پنٕنۍ دعوت چھِ تھاوٕنۍ جٲری۔ سانہِ دعوتُک محور و مرکز گژھِ آسُن قرآن۔ أسۍ گژھوکھ لُکھ اللہ تعالیٰ سٕنٛدِس دیٖنس کُن بُلاوٕنۍ بذریعہ۔ آز چھُ قصہٕ کہانی پرنہٕ یِوان۔ ہے، اللہ تعالیٰ سُنٛد قسم، اگر کٲنٛسہِ سۭتۍ چھُ اختلاف، اہن حض، اسہِ چھا کٲنٛسہِ سۭتۍ زٔمیٖن مِلوان؟ اسہِ چھا کٲنٛسہِ سۭتۍ باغہٕ مِلوان؟ اسہِ کمیُک تنازٕ کٲنٛسہِ سۭتۍ؟ مگر ممبرن پٮ۪ٹھ کھٔسِتھ چھِ یِوان قصہٕ کہانی پرنہٕ، ممبرن پٮ۪ٹھ کھٔسِتھ چھُ تہِ بیان یِوان کرنہٕ، یہِ نہٕ بیان کرنس اجازت دیُت رۄبن تہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ہے، لُکھ بُلٲیہُکھ دیٖنس کُن بذریعہ۔